نمسکار، تُہۍ چھِو وٕچھان the right news. یِتھ کٔنۍ تۄہہِ پتہ چھُ، آز چھِ أسۍ ماتا ہٕنٛدِس دربار آمٕتۍ تُلمُل۔ ییٚتہِ وٕچھِو تُہۍ، ییٚتہِ چھِ واریاہ سٹال لٔگۍمٕتۍ۔ یِتھ کٔنۍ بہٕ وَنہٕ پنٕنٮ۪ن ویٖڈیو جرنلسٹس، تِم ہاوَن تۄہہِ کٲشِر کڑایہِ ہٕنٛدۍ چیٖز چھِ ییٚتہِ بنیمٕتۍ۔ لۄکٕٹۍ لۄکٕٹۍ پٔرس چھِ، پِلو کور چھِ۔ تُہۍ وٕچھِو پٔرسن ہٕنٛز کۭژاہ ویرایٹی چھِ ییٚتہِ۔ یِمن کُن وٕچھتھٕے چھِ دِل تَمبلان، دَپان چھِ اِنسان، نہ، یہِ چیٖز نِما، ہُہ چیٖز نِما، واریاہ۔ کیٛازِکہِ اَسہِ چھِ پننہِ کٔشیٖرِ ہُنٛد آلریڈی یوٗتاہ محبت۔ ؤلِو، اَسہِ چھِ ییٚتٮ۪ن ابا جان سٲنۍ، یِمن پرٛژھو کہِ یِمن کوٗتاہ اِنتظار چھُ روزان ییٚمہِ دۄہُک۔ آداب۔ آداب۔ تۄہہِ کوٗتاہ خوشی چھو أزکہِ دۄہٕچ؟ واریاہ، واریاہ، حدٕ کھۄتہٕ زیادٕ۔ کَمِچ خوشی چھِ زیادٕ؟ پننٮ۪ن کٲشِر پننٮ۪ن کٲشرٮ۪ن پنڈت باین ہٕنٛز۔ اَمہِ سۭتۍ چھُ گژھان اَسہِ واریاہ دِل خۄش، ییٚمہِ ساتہٕ أسۍ پنٕنۍ کٲشِر پنڈت بٲے چھِکھ وٕچھان۔ مےٚ چھُ گژھان واریاہ دِل اَمہِ سۭتۍ خۄش۔ بہٕ چھُس ییٚتہِ پننٮ۪ن یِمن، پننٮ۪ن بیٚنٮ۪ن باین سۭتۍ، کورٮ۪ن سۭتۍ کتھا وتھا کران۔ پرٛٲنۍ دۄہ پٮ۪وان یاد۔ مےٚ چھِ پٮ۪وان لۄکچارٕکۍ دۄہ یاد۔ مےٚ چھِ پٮ۪وان تِم پرٛٲنۍ پنڈت بٲے یاد، یِم مےٚ پانَس سۭتۍ ٲسۍ وۄتھان بیٚہان، بہٕ اوسُس تِمن سۭتۍ وۄتھان بیٚہان۔ مےٚ چھُ گژھان اَمہِ سۭتۍ واریاہ دِلَس خوشی کہِ بہٕ چھُسکھ تِم وٕچھان۔ اچھا، پرٛانیو دوستو منٛز گٔیوا تۄہہِ کٲنٛسہِ سۭتۍ مُلاقات؟ واریاہَن سۭتۍ، واریاہَن سۭتۍ۔ کۭژاہ خوشی گٔیوا تۄہہِ؟ واریاہ خوشی، حدٕ کھۄتہٕ زیادٕ۔ تِمن دِتوٕ پننہِ طرفہٕ تحفہ کینٛہہ تۄہہِ؟ یہِ تِمن قٕسمتس ڈوٗنۍ یا یِم پٔرس یا کیٛاہ دِتوٕ تۄہہِ؟ یہِ تِمن قٕسمتس اوس، تہِ نیوٗ تِمو۔ اچھا، ٹھیٖک چھُ۔ تۄہہِ کیٛاہ باسان چھُ تۄہہِ پننٮ۪ن پنڈت باین سۭتۍ آز مِلنُک؟ واریاہ خوشی چھِ گژھان دِلَس منٛز، اگر أسۍ تِمن سۭتۍ تہِ کَتھ باتھ کَران چھِ۔ واریاہ خوشی گژھان، حدٕ کھۄتہٕ زیادٕ خوشی گژھان دِلَس۔ چلو، أسۍ تہِ روزو یِہے اُمید کران کہِ یہِ بایی چارٕ گژھِ یِتھَے کٔنۍ برونٛہہ کُن۔ بہٕ تہِ چھُس منٛگان، بہٕ تہِ چھُس منٛگان۔ آشیٖرواد گژھِ سارنٕے۔ بیٚیہِ چھُس منٛگان خۄدا صٲبَس، یِمن ییٚژھِن پَنُن خۄدا ییٚژھِن یِمن بیٚیہِ پننہِ کٔشیٖرِ منٛز یُن۔ وارٕ کارٕ، وارٕ کارٕ۔ وارٕ کارٕ، اِنشاءاللہ، اِنشاءاللہ۔ وٕچھان روٗزِو the right news, بیٚیہِ میلو وارٕ کارٕ جلدی۔ نمسکار۔